پرُن ییٚژھنَے خۄدا قرآن با۔ پرُن ییٚژھنَے خۄدا قرآن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انشاءاللہ آز چھُ اَسہِ بیٛاکھ اکھ سبق پرُن، یتھ سبقس منٛز أسۍ ہیٚچھو کہِ یِم زن یِم حروٗف چھِ، اگر تُہۍ وٕچھان ٲسِو، یہِ بوٚڑ حروٗف ویٚٹھیو لفظو لیکھِتھ، ییٚتٮ۪تھ، ییٚتٮ۪تھ، ییٚتٮ۪تھ یا منٛزٕ تہِ لیکھِتھ، اَمہِ پتہٕ پٮ۪ٹھ کنہِ اَتھ بجہِ بجہِ مدٕ، بجہِ بجہِ مدٕ۔ ٹھیٖک چھا؟ یِتھ کٔنۍ صاد، یِتھَے کٔنۍ قافس پٮ۪ٹھ چھِ یِمن سارنٕے پٮ۪ٹھ مدٕ۔ تہٕ ؤلِو، آز چھُ اَسہِ یِہوٚے پَرُن۔ تہٕ اَتھ مُتعلِق کیٛاہ چھُ اَسہِ یاد تھاوُن کہِ گۄڈٕنٮ۪تھٕے تُہۍ ٲسِو، اگر بوٚڑ قرآن کھوٗلمُت، تَتھ منٛز تہِ ٲسِو تُہۍ وٕچھان کُنہِ سوٗرس ابتدٲیی اندر یِتھ کٔنۍ، یِتھ کٔنۍ، یِتھ کٔنۍ کُنہِ ساتَن۔ ٹھیٖک چھا؟ یا ییٚمہِ ساتہٕ أسۍ قرآن گۄڈٕنٮ۪تھٕے چھِ کھولان، أسۍ چھِ سورہ فاتحہ، الحمدللہ پتہٕ یُس گۄڈٕنیُک سورہ چھُ، سورۃ البقرہ، تَتھ منٛز چھِ أسۍ گۄڈٕنٮ۪تھٕے کہِ یِتھ کٔنۍ وٕچھان۔ یِمن سارنٕے حروٗفن چھِ وَنان حروٗفِ مُقطعات۔ حروٗفِ مُقطعات۔ یِم کِتھ کٔنۍ چھِ آسان پَرٕنۍ؟ یِمن مُتعلِق چھُ یاد تھاوُن، یِم چھِ آسان پَرٕنۍ بالکل یَتھ یُس حروٗف چھُ، اگر اَتھ پٮ۪ٹھ مد چھِ، اَتھ چھُ آسان برابر پَنُن ناو پَرُن۔ ہر کُنہِ حروٗفَس چھُ پَنُن ناو وَنُن۔ سپوز، اگر گۄڈٕنیُکُے أسۍ نِمو، یہِ چھُ یِتھ کٔنۍ، یَتھ چھِ پٮ۪ٹھ کَنۍ مد۔ یَتھ چھِ مد، مد مطلب گوٚو زیٹھرٲوِتھ پَرُن، اور یہِ کِتھ کٔنۍ چھُ پَرُن، یَتھ چھُ پَنُن ناو وَنُن، سُے ناو چھُ زیٹھراوُن۔ کیٛاہ؟ یَتھ چھِ أسۍ وَنان صاد۔ تہٕ اَسہِ چھُ پَرُن صاد۔ صاد۔ گوٚو، یُس اَتھ ناو چھُ یَتھ حرفَس، سُے چھُ اَسہِ وَنُن، مگر زیٹھرٲوِتھ۔ زیٹھرٲوِتھ کر؟ ییٚلہِ یہِ آسٮ۪س۔ اگر نہٕ مد آسٮ۪س کِہیٖنۍ، تیٚلہِ چھُ پٕلین پٲٹھی۔ وۄنۍ اگر حروٗفِ مُقطعاتن منٛز آسہِ ہے کہِ یِتھ کٔنۍ، یِتھ کٔنۍ آسہِ ہے، مد آسہِ نہٕ پٮ۪ٹھ کِہیٖنۍ، تیٚلہِ پَرہوس پٕلین صاد۔ صاد۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ اگر اَسہِ آسہِ ہے دوٚیِم حروٗف، اَتھ زَن چھِ دوٚیِم حروٗف، سُہ چھُ یِتھ کٔنۍ۔ اگر نہٕ اَتھ مد پٮ۪ٹھ کَنۍ آسہِ ہے کِہیٖنۍ، أسۍ پَرہو اَتھ قاف، قاف۔ مگر اَتھ چھُ پٮ۪ٹھ کَنۍ مد، مدِ ہِنٛدِ وجہ سۭتۍ پَرو أسۍ یہِ زیوٗٹھ۔ قاف، قاف۔ گوٚو یہِ چیٖز کہِ یَتھ یُس ناو چھُ، تَتھ وَنو أسۍ سۄے آواز۔ مثال، أسۍ پَکو تھوڑا برونٛٹھ پَہمَتھ تاکہِ اَسہِ یی لاین باے لاین سمجھ۔ اور یِم یہِ حروٗف چھِ ہٲوِتھ، اَتھ چھِ بۄنہٕ کَنہِ ہٲوِتھ تہِ آواز کِتھ کٔنۍ چھِ، یہِ کِتھ کٔنۍ چھُ کھوٗلِتھ پَرُن۔ گۄڈٕنیُکُے پَرو، بسم اللہ الرحمن الرحیم۔ صاد، صاد۔ قاف، قاف۔ نون، نون، نون۔ تُہۍ اگر بۄنہٕ کَنہِ وٕچھِو، یہِ چھُ کھوٗلِتھ ہر کانٛہہ وٲڈ۔ سپوز اگر یَتھ نون چھُ پٮ۪ٹھ کَنۍ، اَمہِ پَتہٕ چھِ مد، بۄنہٕ کَنہِ چھِ اَتھ لاینہِ بۄنہٕ کَنہِ لیکھِتھ نون، واو تہٕ نون، یعنی یُس اَمِچ کھوٗلِتھ آواز چھِ۔ نون، نون، واو پیش نون، پَتہٕ نون یِتھ کٔنۍ، بیٚیہِ مد ترٛٲوِتھ، یعنی یِہوٚے آواز زیٹھرٲیزیو۔ یہِ آسہِ تۄہہِ سمجھ آمُت۔ نون۔ اَمہِ پَتہٕ چھُ دوٚیِم لاین۔ دوٚیمہِ لاینہِ منٛز کیٛاہ چھُ؟ دوٚیمہِ لاینہِ منٛز چھُ، سپوز، اَتہِ چھُ گۄڈٕنیتھٕے طا، بیٚیہِ چھُ سیٖن۔ طا تہٕ سیٖن۔ ٹھیٖک چھا؟ طاہَس کیٛاہ چھُ؟ اَتھ چھِ کھڑا زبر، سیٖنَس چھِ مد۔ سیٖنَس چھِ مد۔ طا کھڑا زبر، طا۔ یِتھ کٔنۍ أسۍ پَتھ کُن ٲسۍ پَران، یہِ چھُ تِتھَے کٔنۍ پَرُن، یَتھ چھُنہٕ خاص کِہیٖنۍ تہِ۔ طا کھڑا زبر طا، گوٚو طا۔ سیٖن، یَتھ پٮ۪ٹھ چھِ مد، یہِ پَرو أسۍ زیٹھرٲوِتھ۔ سیٖن، طا سیٖن، طا سیٖن۔ کُنہِ ساتہٕ کیٛاہ چھُ گژھان، اِنسانَس چھُ باسان راے کہِ ظٲہِر چھِ یِم سٲری پَرٕنۍ زیٖٹھۍ آوازِ منٛز۔ نہ، تہِ چھُنہٕ کَرُن کینٛہہ۔ أڑۍ چھِ پَران طا، سیٖن۔ نہ، سُہ چھُ غلط تِتھ کٔنۍ پَرُن۔ تِتھ کٔنۍ چھُنہٕ پَرُن کینٛہہ۔ بلکہِ ییٚمہِ ساتَن یِمَن پٮ۪ٹھ کھڑا زبر آسہِ، تِم چھِ بالکل تِتھَے کٔنۍ پَرٕنۍ، یِتھ کٔنۍ اَسہِ پَتھ کُن تِم پَران آے۔ یِتھَے کٔنۍ چھُ یا، بیٚیہِ چھُ سیٖن۔ یا ہَس چھےٚ کھڑا زبر، گوٚو یا کھڑا زبر یا، سیٖنَس چھےٚ مد، یہِ پَرُن أسۍ مد ہِنٛدۍ پٲٹھی۔ یا سیٖن، یا سیٖن، یا سیٖن، یا نہٕ کینٛہہ۔ أڑۍ چھِ پَران یہِ تہِ زیوٗٹھ، تہِ چھُنہٕ کَرُن کینٛہہ، تَتھ چھُ ہٮ۪س تھاوُن۔ أسۍ پَرو طا سیٖن، یا سیٖن۔ یَتھ ییٚتٮ۪تھ چھُ، ییٚتٮ۪تھ نہ نیرِ یِہوٚے زیوٗٹھ، نہ نیرِ یِہوٚے زیوٗٹھ۔ طا کھڑا زبر طا، ہا کھڑا زبر ہا۔ طا ہا، طا ہا، طا ہا، طا ہا۔ ٹھیٖک چھا؟ یَتھ چھُنہٕ کٕہٕنۍ تہِ زیوٗٹھ پَرُن۔ کیٛازِ؟ یَتھ چھُنہٕ کُنے تہِ مَد۔ یِتھَے کٔنۍ ییٚتٮ۪تھ۔ حا کھڑا زبر حا۔ بس، شارٹ۔ اَمہِ پَتَن میٖمَس پٮ۪ٹھ چھِ مَد۔ حا میٖم۔ گوٚو، اَسہِ تھوٚو یاد، یَتھ پٮ۪ٹھ کھڑا زبر چھِ، سُے یوت چھُ شارٹ آسان پَرُن، تَتھ چھُ پَنٕنۍ پٲٹھۍ آسان پَرُن، باقٕے یِتھ کٔنۍ أسۍ پَران ٲسۍ تِتھَے کٔنۍ۔ حا میٖم۔ اَمہِ پَتَن ییٚتہِ چھُ بیٛاکھ چیٖز۔ بسم اللہ۔ سُہ گوٚو، اکھ چھُ الف، ٹھیٖک، بیٚیہِ چھُ لام، بیٚیہِ چھُ میٖم۔ ٹھیٖک چھا؟ مد گوٚو پَرو أسۍ پَتہٕ، گۄڈٕ وٕچھو الف، لام تہٕ میٖم۔ ییٚمہِ ساتَن تہِ تشدیٖد کُنہِ جایہِ ٲس آسان، تَتھ اوس یہِ چیٖز اصوٗل آسان کہِ سُہ اوس اَمہِ برٛنٛہمہِ سۭتۍ آسان رَلاوُن۔ سُہ اوس اَمہِ برٛنٛہمہِ سۭتۍ آسان رَلاوُن، یہِ ہیوٚچھ اَسہِ پَتھ کُن۔ ییٚتٮ۪تھ تہِ کَرو أسۍ کٲم کہِ ییٚتٮ۪تھ چھُ اَسہِ یِوان حروٗفِ مُقطعاتَن منٛز۔ ییٚمہِ ساتَن أسۍ آوازٕ کَڑو، ییٚمِچ آواز کَڑو، ییٚمِچ آواز کَڑو، مگر ییٚمِچ آواز، یۄس ییٚمِچ آواز چھےٚ، سۄ ترٛاوون أسۍ یَتھ آوازِ سۭتۍ۔ مثال، اگر أسۍ الگ الگ پَرہون، الف لام میٖم، الف لام میٖم، الگ الگ۔ نہ، وۄنۍ ییٚلہِ یَتھ پٮ۪ٹھ تشدیٖد چھےٚ، أسۍ پَرو الف لام لام میٖم، یعنی لامُک اینڈ رَلوو میٖمَس سۭتۍ، اَمہِ پَتَن تھوڑا نَژناوو اَمِچ آواز ٲسَس منٛز تہٕ تَمہِ پَتَن پَرو میٖم، الف لام میٖم۔ ٹھیٖک چھا؟ وۄنۍ ییٚلہِ یِمَن پٮ۪ٹھ مَد چھِ، یَتھ پٮ۪ٹھ تہِ مَد اور یَتھ پٮ۪ٹھ تہِ چھِ مَد۔ الف لام میٖم۔ گوٚو، ییٚمِچ آواز یۄس چھِ، سۄ ترٛٲو أسۍ لاسٹَس یَتھ پٮ۪ٹھ۔ ییٚتہِ دِتِس ٲسَس منٛز چھۄکھ ہیوٗ۔ الف لام میٖم۔ الف لام، الف لام میٖم۔ ٹھیٖک چھا؟ گوٚو، ییٚتٮ۪تھ تہِ تشدیٖد آسہِ حروٗفِ مُقطعاتَن اَندَر، تَتہِ چھِ آسان تَمہِ برٛنٛہمٕچ آواز یَتھ سۭتۍ۔ الف لام میٖم۔ ٹھیٖک چھا؟ ییٚتٮ۪تھ نیکسٹ، سُہ گوٚو الف لام را۔ الف لام را۔ الف تہِ شارٹ، لام زیوٗٹھ پَرُن، را تہِ ژھوٚٹ پَرُن۔ الف لام را۔ کیٛازِکہِ لامسٕے یوت پٮ۪ٹھ چھِ مَد۔ اَمہِ پَتَن چھِ عین، سیٖن تہٕ قاف۔ عین تہِ چھُ زیوٗٹھ پَرُن، اَتھ پٮ۪ٹھ تہِ مَد۔ سیٖن تہِ زیوٗٹھ پَرُن، اَتھ پٮ۪ٹھ چھِ مَد۔ قاف چھُ زیوٗٹھ پَرُن، اَتھ پٮ۪ٹھ تہِ چھِ مَد۔ اَکھ چھُ عین یِتھ کٔنۍ، بیٚیہِ چھُ سیٖن یِتھ کٔنۍ، بیٚیہِ چھُ قاف۔ یَتھ پٮ۪ٹھ تہِ چھِ مَد، یَتھ پٮ۪ٹھ تہِ چھِ مَد، یَتھ پٮ۪ٹھ تہِ چھِ مَد۔ مےٚ تھٲے یِم کھوٗلِتھ۔ ٹھیٖک چھا؟ یہِ چھُ الگ۔ عین، سیٖن، قاف۔ ییٚمِچ آواز تہِ چھِ بۄنہٕ کَنہِ ہٲوِتھ، عین، یا تہٕ نوٗن۔ ٹھیٖک چھا؟ عین، یا تہٕ نوٗن۔ عین۔ اَمہِ پَتہٕ سیٖنٕچ آواز، سیٖن، یا تہٕ نوٗن۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ ییٚمِچ آواز، سُہ چھُ قاف۔ قاف، الف تہٕ فا۔ یہِ گٔے اَمِچ آواز۔ عین، سیٖن، قاف۔ اور یِمے چھِ زیٹھراوٕنۍ۔ ٹھیٖک چھا؟ یِم کیٛازِ لیکھۍ مےٚ، باقٕے لیکھۍ نہٕ وٕنیُک تام کِہیٖنۍ، اَتھ پَتہٕ تہِ سَمجھاو بہٕ کیٛازِ۔ عین، سیٖن، قاف۔ مگر ییٚتہِ چھُ یاد تھاوُن، ییٚتہِ چھِ یہِ آواز کھیٚنۍ اَسہِ۔ یہِ چھِنہٕ پوٗرٕ نوٗنٕچ آواز کَڑٕنۍ کینٛہہ۔ کیٛازِکہِ یَتھ چھِ یَتھ عینَس نیران آواز برابر نوٗنہِ ساکنٕچ۔ عین، نوٗنہِ ساکنہِ پَتہٕ، اَمہِ پَتہٕ چھِ سیٖن، سیٖنٕچ آواز پٮ۪وان کَڑٕنۍ۔ یَتھ چھِ یِم زَن قرٲتٕکۍ علماء چھِ، تِم چھِ وَنان کہِ ییٚتہِ ہسا گژھِ اخفا۔ اَتٮ۪تھ گژھِ اخفا۔ یعنی ییٚمہِ لاسٹٕچ نوٗنٕچ آواز چھِ ہنا چھُپاوٕنۍ، یِتھَے کٔنۍ گژھِ ییٚتٮ۪تھ تہِ اخفا۔ ییٚمِچ آواز تہِ چھِ چھُپاوٕنۍ۔ تۄہہِ اگر سمجھنَس اندر باسہِ مُشکِل، بہٕ سمجھاو یِتھ کٔنۍ کہِ اگر یہِ پرنہٕ چھُ پوٗرٕ یِوان کہِ عین، ن یُس لاسٹ چھُنا نن گژھان، سُہ چھُنہٕ پوٗرٕ پرُن کینٛہہ، یہِ چھُ پرُن تھوڑا عین، سیٖن، قاف، یِم، عین، نہٕ کینٛہہ۔ ننٕچ آواز چھَنہٕ کَڑٕنۍ کینٛہہ، نہ عینسٕے، نہ سیٖنسٕے۔ شارٹس منٛز چھُ یی تھاوُن یاد کہِ عین، سیٖن، قاف۔ گوٚو، اگر أکِس اِنسانَس اَصٕل پٲٹھۍ آسہِ پَرُن، تیٚلہِ چھُ یِمَن عینَس تہٕ سیٖنَس، اَتھ چھِنہٕ لاسٹٕچ نوٗنٕچ آواز گُنگُناوٕنۍ نَستہِ منٛز کینٛہہ۔ عین، سیٖن، قاف، بلکہِ یہِ گژھِ نَستہِ کِنۍ نیرٕنۍ کہِ نوٗن گژھِ نہٕ ظٲہِر گژھُن کینٛہہ، یہِ گژھِ اخفا گژھُن۔ عین، سیٖن، قاف۔ وۄنۍ پَرو أسۍ یہِ۔ عین، سیٖن، قاف۔ یِتھَے کٔنۍ طا، یہِ چھُ سیوٚد پٲٹھۍ۔ سیٖنٕچ آواز میٖمَس سۭتۍ رَلاوٕنۍ۔ أسۍ پَرہاو الگ یہِ سیٖن، مگر یہِ سیٖن یہِ کیٛاہ چھُ؟ یہِ سیٖنٕچ آواز، سپوز یہِ طا، یہِ گوٚو، اَتھ چھِ کھڑا زبر، مۄکلیو یہِ۔ اَمہِ پَتہٕ چھُ سیٖن، اَتھ چھِ میٖمَس سۭتۍ واٹھ، کیٛازِکہِ تشدیٖد چھِ۔ أسۍ پَرہاو یہِ ژھوٚرُے سیٖن، طا، سیٖن، بیٚیہِ پَرہو میٖم۔ مگر یہِ سیٖنٕچ آواز چھِ میٖمَس سۭتۍ رَلاوٕنۍ۔ أسۍ پَرو نہٕ یہِ سیٖن کینٛہہ، أسۍ پَرو یہِ سیٖم، سیٖم، سیٖم۔ یِتھ کٔنۍ انگریزی پٲٹھۍ تہِ چھِ کُنہِ ساتہٕ أسۍ لیکھان سیٖم۔ نتہٕ پرہاو أسۍ یہِ سیٖن۔ اگر ژھوٚرُے آسہِ ہا، أسۍ پرہاو سیٖن۔ مگر ییٚمہِ ساتہٕ أسۍ میٖمس سۭتۍ رلاوو یہِ، تیٚلہِ پرو أسۍ میٖمٕچ آواز تہِ گُنگُناوون أسۍ۔ کِتھ کٔنۍ؟ طا سیٖن میٖم۔ برابر اوٚتام کی پٲٹھۍ۔ بیٚیہِ ہاوٕ بہٕ یہِ تہِ تھوڑا ایٚگزرسایز آیہِ۔ طا سیٖن میٖم۔ طا سیٖن میٖم۔ کیٛازِ کہِ یَتھ چھِ تشدیٖد۔ یِتھَے کٔنۍ ییٚتٮ۪تھ تہِ۔ الف لام میٖم را۔ الف لام میٖم را۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ چھُ ییٚتٮ۪تھ تہِ۔ الف لام میٖم صاد۔ الف لام میٖم صاد۔ اَمہِ پَتہٕ ییٚتہِ چھُ تھاوُن یاد، یہِ چھُ کاف۔ کاف۔ ہا یا، ہا یا۔ کاف، ہا یا۔ عین، عین۔ نوٗن نہٕ لاسٹَس برابر عینَس کینٛہہ، اَتھ تہِ گژھِ اِخفاہٕچ آواز۔ عین صاد، عین صاد۔ کاف ہا یا عین صاد۔ اُمید چھِ تۄہہِ آسہِ یہِ سمجھ آمُت، یہِ اوس ٲخری، تہٕ بیٚیہِ اَکہِ پھِرِ دِمو اَتھ سٲرسٕے سبقس تعلیٖم۔ صاد، قاف، نون، طا سین، یاسین، طٰہٰ، حامیم، الف لام میم، الف لام را، عین سین قاف، طا سین میم، الف لام میم را، الف لام میم صاد، کاف ہا یا عین صاد۔ الحمدللہ، یِتھ کٔنۍ سپدے اختتام۔ اُمید چھِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ وٕنکیٚس دِیِو اَسہِ اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔